موجا، مےٚ لٔج بۄچھِ، مےٚ دِ بَتہٕ۔ لٔج سے بَلاے، ییٚتہِ نہ چھُم نہٕ کِہیٖنۍ، ییٚتہِ چھِ سٲری چیٖز گٔمٕتۍ ختم۔ سُہ ہا چھُے گوٚمُت مول اوٗرۍ مٔزوٗرۍ دۄہَس، سُہ اَنہِ آز اورَے کینٛہہ نَتہٕ کینٛہہ۔ مےٚ گٔے پانٛژھ دۄہ فاقے، مےٚ چھِ وۄنۍ یٔڈَس دَگ کَران۔ لٔج سے بَلاے، کَر برداش ییٖتِس کالَس مول یی۔ اَدٕ بیٚہہ ییٚتہِ ہٮ۪س سان، بہٕ گژھے وارِ منٛز حالَس۔ اَدا موجان، گژھ ژٕ وارِ منٛز۔ اَدا، اَدا، بیٚہہ ییٚتی۔ واے خۄداے، وۄنۍ کُس جواب وَنہٕ گَرِکٮ۪ن؟ پانٛژَن دَہَن جایَن گٔیاس کٲم ژھانٛڈنہِ، مگر کٲنٛسے روٚٹُس نہٕ مٔزوٗرۍ۔ سٲری چھِ آز اَنان بِہارنٕے، پٮ۪ٹھٕ چھُنہٕ گَرَس منٛز کانٛہہ چیٖزٕے میسر۔ مولا، مےٚ تھاو زنٛگ ؤٹِتھ۔ زُو پَنُن۔ واہ، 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 واہ۔ مولا، ژٕ گٔیاکھ مٔزوٗرۍ دۄہ، اوٚنتھا مےٚ کینٛہہ اورٕ؟ مےٚ لٔج سَخ بۄچھِ۔ گوٚبرا، ووٚنمَے ہا زُو پَنُن۔ بہٕ ہا گٔیاس مٔزوٗرۍ، پانٛژَن ٲٹھَن جایَن ہا گوٚوُس۔ تَتہِ چھِنہٕ کٕہٕنۍ رَٹان۔ یِم آسہِ صرف بِہارٮ۪ن اَنان، اَسہِ کٲشرٮ۪ن نہ چھِنہٕ کٕہٕنۍ پرٛژھان۔ بہٕ کیٛاہ مانہٕ، مےٚ لٔج یہِ بۄچھِ، بہٕ موٗدُس بۄچھِ سۭتۍ۔ اَدا گوٚبرا، ووٚنمَے ہا زُو پَنُن، کینٛہہ نہ چھُنہٕ پَرواے، بہٕ ہا کَرٕ کینٛہہ۔ ژٕ چھُکھ دۄہَے وَنان بہٕ کَرٕ کینٛہہ، بہٕ موٗدُس پانَس۔ اَدا گوٚبرا، کَر بیٚیہِ برداشت، بہٕ اَنَے ژےٚ کینٛہہ۔ موج تہِ وَنان برداشت کَر، ژٕ تہِ وَنان برداشت کَر، بہٕ کوٗتاہ برداشت کَرٕ وۄنۍ؟ بہٕ موٗدُس پانَس بۄچھِ سۭتۍ۔ اَدا گوٚبرا، ووٚنمَے ہا زُو پَنُن۔ رحمانہ، ژٕ کیٛازِ آکھ آز تہِ واپسٕے؟ اَدٕ کیٛاہ وَنَے راجے؟ ہے، بہٕ ہاے گوٚوُس پانٛژَن ٲٹھَن جایَن، تَتہِ نہ چھِم نہٕ رَٹٲنی۔ تِم ہاے چھِ صرف بِہارٮ۪ن اَنان، اَسہِ کٲشرٮ۪ن نہ چھِنہٕ کانٛہہ پرٛژھٲنی آز۔ ژےٚ کیٛازِ چھِنہٕ پرٛژھان؟ ژےٚ چھِنہٕ ژےٚ کَرنَس عادت کینٛہہ۔ اَدٕ کیٛاہ چھَکھ وَنان راجے؟ بہٕ ہا چھُس پَنٕنۍ کِنۍ کوٗشِش کَران۔ اَدٕ تِم ہاے چھِ وَنان، ژٕ چھُکھ بُزرٕگ، ژٕ کۄس کٲم کَرَکھ وۄنۍ؟ یَنہٕ پٮ۪ٹھ مےٚ یَتھ گَرَس منٛز آیَس، تَتہِ پٮ۪ٹھ لٔگۍ مےٚ فاقَے یٲتۍ۔ پَنُن کَرٕ ہا بہٕ برداش، مگر ییٚمِس نیٚچوِ سُنٛد کَرٕ نہٕ بہٕ برداش کینٛہہ۔ وۄتھ عبدل صٲبا، وۄتھو۔ بہٕ یِمہٕ نہٕ، بہٕ بیٚہمہٕ مولَس سۭتۍ ییٚتی۔ اَدٕ بیٚہہ ژٕ تہِ أمۍ سٕے نِش، بہٕ ہا درٛایَس۔ تہٕ راجے، ماے گژھ میٛٲنۍ غریٖبی وٕچھِتھ مےٚ ترٛٲیِتھ۔ اَتے بٲژَن دۄن پَزِ اَکھ أکِس ہر حالَس منٛز ساتھ دیُن، چاہے خوشی ٲسِن یا غم ٲسِن۔ مولا، مہ ہےٚ ٹٮ۪نشَن، یی واپس صُبحس پانے، أمِس پھیرِ نا میون؟ گوٚبریا، ووٚنمَے ہا زُو پَنُن، بہٕ نہ چھُس نہٕ چانہِ خٲطرٕ کِہیٖنۍ ہٮ۪کان کٔرِتھ۔ مولا، مہ ہےٚ میون غم، مےٚ چھِ پَے ژٕ چھُکھ کوٗشِش کران میانہِ باپتھ۔ مےٚ تھٔج زنٛگ، یہِ وال مےٚ بۄن کُن، مولا۔ السلام علیکم رحمان کاک۔ وعلیکم السلام۔ ٹھیٖکھٕے اوس کھا رحمان کاکا؟ اہن ٹھیٖک ہا گوٚبرا، ژٕ اوسکھا ٹھیٖک؟ رحمان کاکا، ژٕ کیٛازِ گرے بِہِتھ؟ ہتا گوٚبرا، بہٕ ہا گٔیاس پنٕنۍ کِنۍ مٔزوٗرۍ ژھانٛڈنہِ، اَتہِ نہ چھَنہٕ مٔزوٗری بَنان۔ ہے، غلام خان ہا چھُ تَشنہٕ مٔزوٗرۍ دادِ، تٔمسٕے سۭتۍ کٔرۍ زِ کَتھ، تٔمسٕے گٔژھۍ زِ ژٕ مٔزوٗرۍ، تٔمِس ہا چھے رٮ۪تَس سُمب کٲم۔ آ، پَزے چھا تٔمِس کٲم؟ آ، تٔمِس ہا چھے کٲم، بہٕ ہا کَرَے تٔمِس سۭتۍ کَتھ، بہٕ ہا وَنَے تٔمِس چون، دَپَس رحمان کاک یی کامہِ۔ ہے، بہٕ ہا گژھٕ ہا تیٚلہِ أزکے پٮ۪ٹھ۔ آ، بہٕ کَرَے تٔمِس سۭتۍ کَتھ، وۄتھ مےٚ سۭتۍ۔ ٹھیٖک چھُ۔ افضل گوٚبریا، ژٕ اوسا مےٚ بیٚیہِ ٹھیٖک؟ آ، اشرف صٲب، اَصٕل پٲٹھۍ۔ وۄتھ تہِ رحمان کاکا، ژیر ہا گژھِ۔ ادا گوٚبرا، ژٕ ہا بیٚہزِ ہٮ۪س سانٕے، ہاں؟ نیر مولا، خۄدایَس حوالہٕ۔ ادا بیٚہہ گوٚبرا۔ وٲتۍ أسۍ خۄجہِ صٲبنہِ نَیہِ پٔرنہِ پٮ۪ٹھ۔ آ، خۄجہِ صٲب حظ چھِ ییٚکیٛاہ نیٚبرٕ کَنہِ۔ محمد اشرفن ہے اوٚن شاید موٚزوٗر۔ آ۔ السلام علیکم خواجہ صٲب۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ اوسکھا؟ شُکُر، شُکُر، حمد۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ ٹھیٖک، اَصٕل پٲٹھۍ۔ شُکُر خۄدایَس کُن۔ ژٕ اوسُکھ نہ حظ راتہٕ پٮ۪ٹھ ژھانٛڈان یہِ موٚزوٗر؟ أکیٛاہ اوٚن مےٚ نفر۔ اچھا، ٹھیٖک ہے کوٚرُتھ۔ أمِس سۭتۍ کر ژٕ وۄنۍ لفظ وفظ۔ خواجہ صٲب، أمِس کٔرۍ زِ قدرٕے۔ ہے محمد اشرفا، ما بر ژٕ غم۔ یہِ ہا چھُ بِچار غریٖب۔ یِمَن ہا گٔے پانٛژھ دۄہ بِچارٮ۪ن فاقے۔ ہے، ژٕ وٕچھ خواجہ صٲبَس تام کیٛاہ یی۔ اَدٕ حظ خواجہ صٲب، بہٕ نیرے تیٚلہِ، کر ژٕ أمِس سۭتۍ کَتھ۔ نیر خۄدایَس حوالہٕ۔ خواجہ صٲب، کیٛاہ حظ کٲم چھِ مےٚ کَرٕنۍ؟ آ، یِم سیرِ گاڈٕ پانٛژھ شےٚ چھُکھ نا وٕچھان؟ یِم حظ چھِ ییٚتہِ تُلنہِ، ہور تہِ چھےٚ ترٛاونہِ، پَتہٕ چھُکھ بَناوان أتی چَٹہٕ۔ ٹھیٖک حظ چھُ۔ آ، یہِ وَن تہٕ مےٚ، دۄہَس کوٗتاہ چھُکھ ہٮ۪وان؟ رۄپیَس 500 حظ چھِ آز ہٮ۪وٲنی عام موٚزوٗر۔ 500؟ اَہَن حظ۔ ہے نا، رۄپیَس 300 دِمَے بہٕ، تِکیٛازِ کٲم چھےٚ نا کنٹِنیوٗ۔ ہے، رۄپیَن 300 کیٛاہ حظ بَنہِ؟ اچھا، وۄنۍ اوٚنُتھ ژٕ محمد اشرفن یور، وۄنۍ گٔے ژےٚ بیٚیہِ رۄپیہِ 100، گٔے 400 دِمَے بہٕ۔ ٹھیٖک چھُیا؟ 400 پٮ۪ٹھ چھَنہٕ برابٔدی کینٛہہ، مگر یَپٲرۍ گٔے مےٚ آز ییٖتیٛاہ دۄہ کٲم ژھانٛڈان، کُنے بَنے نہٕ۔ پانہ وٕنکٮ۪س چھِ یِم 400 تہِ غنیٖمت، کیٛازِ نیٚچوٗ چھُے گَرِ فاقَے۔ آ، اَدٕ حظ خۄجہِ صٲب، ٹھیٖک حظ چھُ۔ اَدا کر تیٚلہِ کٲم سٹارٹ، نیر۔ اَدٕ حظ۔ غریٖبس غُربت چھے مارناوان، أچھن ہُنٛد گاشو چھُ ستراوان۔ عیالُک ستم چھُس اتھ أنٛدری ستان۔ یہِ موبایل تہِ چھُنہٕ پتہٕ یَلہٕ ترٛاوان کینٛہہ۔ مےٚ موٚزوٗرا اَنیٛاو، مےٚ چھُنہٕ پتہٕ کانٛہہ خیالٕے روزان، بہٕ دِمہٕ ہا نظر تٔمِس کُن۔ أزکٮ۪ن موٚزوٗرَن گژھِ پَتَے روزُن، نَتہٕ چھِ یِم بِہِتھ گژھان، پَتہٕ چھِنہٕ یِم کِہیٖنۍ کَران۔ تَلہٕ سا پانہ وۄتھ تھوٚد، بہٕ دِمے گۄڈٕ تٔمِس نِش نظر، سُہ کوٚت ووت۔ اکیان اولاد بیٚکیان مول موج ودان۔ او، ژےٚ کیٛاہ زٕ سیرِ بَرِمَژٕ؟ خۄجہِ صٲب، بہٕ حظ چھُس روزدَر، بہٕ چھُس کَمٕے کَمٕے تُلان تہٕ جلدی جلدی پَکان۔ آز چھُکھ روزدَر، گَرے بِہزِ تیٚلہِ۔ ہے، بَر ہا فُل ٹرالی، یہِ کیٛاہ چھے بٔرمٕژ أڑٕے؟ بَس۔ ژےٚ چھا روٚمرِ چھُنہٕ آے دیُن اَتھ سۭتۍ؟ کینٛہہ نہ حظ چھُنہٕ، بہٕ حظ بَرٕ۔ بَر جلدی، بَر۔ یے گوٚو تاوَن۔ زٕ سیرِ اگر مےٚ سارِ، یہِ دی ؤری ییٚتھۍ سۭتۍ۔ مےٚ چھِنا باقٕے کامہِ کَرنہِ۔ بَر جلدی جلدی۔ ہے، بَر بیٚیہِ۔ ترٛاو ژٕ بیٚیہِ۔ وۄندَے نہ چھِنہٕ ژےٚ یِوان۔ یہِ حظ چھِ سٮ۪ٹھاہ خۄجہِ صٲب۔ ہے، کَتہِ چھےٚ سٮ۪ٹھاہ؟ اَہَن، بہٕ کَتہِ حظ ہٮ۪کہٕ یوٗتاہ پَتہٕ؟ ہے، بَر بیٚیہِ۔ بَر۔ تیز، تیز۔ بَس حظ۔ بَر بیٚیہِ، بَر بیٚیہِ۔ راکہِ یَپٲرۍ چھُ کوٗن یَلَے۔ ہے، دٲرِتھ ہا چھُکھ دِوان۔ تھاو نیوٗ وۄنۍ۔ نیر۔ نہ ژٕ وٕچھ، یہِ گوٚو تاوَن۔ اگر اَسہِ خۄجَن یِتھی موٚزوٗر پیٚیہِ، تیٚلہِ کوٚر اَسہِ کار۔ بیٚہہ سا پانہ حالَس کُرسی پٮ۪ٹھ یوکُن۔ سَخ تھوٚکُس بہٕ۔ اوہ ہو ہو ہو۔ خۄشکی گٔے ٲسَس۔ مےٚ تھکہٕ پہرا۔ اَتہِ چھِ یَتھ گرم تہِ صحیح۔ ہے، ژےٚ کیٛاہ بِہُن؟ ژےٚ نہٕ وۄنۍ کِہیٖنۍ کوٚرُتھ نہ؟ ہے، خۄجہِ صٲب، بہٕ حظ چھُس روزدار، خۄشکی حظ کھٔژٕم تھوڑا۔ آ، پَتہٕ روزدار چھُکھ تہٕ پَتہٕ تَمیُک مطلب، ژٕ بیٚہکھا مےٚ دۄہَس ییٚتہِ؟ نہ حظ، بہٕ حظ دِمہٕ تھکھ حظ 5 مِنَٹ۔ ژٕ آکھ نا موٚزوٗرۍ دۄہ کَرنہِ؟ اَہَن حظ۔ آ، وۄتھ کر، وۄتھ کر تیٚلہِ موٚزوٗرۍ۔ ژےٚ کوٚرُتھ کیٛاہ صحیح پٲٹھۍ گۄڈٕ وَن مےٚ؟ سیرِ سارِ ژےٚ ٹوٹل 30، تِم تہِ 50 پھیران۔ ہے، خۄجہِ صٲب، سٮ۪ٹھاہ حظ سارٮ۪م۔ ہے، کیٛاہ سارٮ۪س سٮ۪ٹھاہ؟ وۄتھ تھوٚد۔ ہے، وۄتھ تھوٚد، ہے، بہٕ چھُس نہٕ مانان، وۄتھ تھوٚد۔ بِہِتھ گژھِ بَنُن پونٛسہٕ، ہا؟ تالو ٹنٛگ وَسان ہُتہِ۔ کر کٲم گۄڈٕ۔ أنٛدری ستان، اکیان اولاد۔ بیٚکیٛاہ۔ مول موج ودان۔ محنت مےٚ کٔر۔ آے، آے خۄداے، کمبر پھُٹُم۔ آے خۄداے، وٕچھ کوٗتاہ ظٲلِم چھُ یہِ خۄجہِ صٲب۔ تھکہٕ پہر تہِ دیُتنم نہٕ دِنہٕ۔ بہٕ اوسُس روزدر۔ آے خۄداے، کٲنٛسہِ غریٖبس چھُنہٕ کانٛہہ اِنسان یتھ دُنیاہس منٛز قدر کران۔ آے، آے خۄداے، خۄداے، کمبر پھُٹ۔ ہے، وۄنۍ کیٛاہ چھُے کوٚرمُت یَتھ؟ یہِ ٹرٛالی کیٛازِ پھٕٹرٲوٕتھ مےٚ؟ خۄجہِ صٲب۔ کیٛاہ؟ مےٚ حظ لوٚگ دب۔ ییٚلہِ نہٕ مغزی کٲم ٲسی کران، لگی نا دب؟ ییٚلہِ کایان چھُکھ، تۄہہِ گوٚو پتہٕ یی کرُن۔ اے، بہٕ حظ چھُس روزدر۔ آ، پتہٕ چھُکھ روزدر، پتہٕ کیٛاہ گوٚو؟ اے، خۄجہِ صٲب۔ کیٛاہ؟ اے، مےٚ حظ پھُٹ کمبر۔ او، چانہِ کمرُک آسہِ سہلٕے نا، مےٚ ریٖڈ ٲسی پھٕٹرٲومٕژ۔ ہے۔ دَپان، یَتھ چھِ اوزار۔ ہے۔ ہاے۔ سیر تہِ پھٕٹمٕژ، ریٖڈ تہِ۔ او، یہِ کیٛاہ چھُے کوٚرمُت، ہا؟ ہے۔ کوٚرمُت کیٛاہ چھُے؟ ہے، مےٚ نہ حظ کوٚر نہٕ زورٕ، خۄجہِ صٲب۔ او، اَتھ کیٛاہ کوٚرُتھ؟ او، بدنام دفعہ میانہِ گرٕ منٛز۔ اے، خۄجہِ صٲب۔ اے، بہٕ حظ کرٕ وۄنۍ کٲم۔ او، چانہِ کھۄتہٕ چھِ بِہٲری اَصٕل، نیر کر دفعہ ییٚتہِ۔ اے، خۄجہِ صٲب، مےٚ حظ چھِ گرِ بچہِ۔ بہٕ کیٛاہ کرٕ تٔمِس؟ اے، سُہ حظ چھُم فاقے۔ تَتھ وٕچھ منٛدچھان ما چھُ یہِ؟ اکھ ژھٕنُم نۄقصان کٔرِتھ، بیٚیہِ ہاوان کٲکِل یَتٕتھۍ۔ گوٚو ڈُم کَڑے نہٕ ییٚتی۔ روٗدۍ ارمان حٲصِل نہٕ کینٛہہ۔ روٗدۍ۔